त्रेयम ज़कातुल अस्मान सो गो सोनस तो कत रपस और यम अमिक कायम मकाम बनान सोनस तो बे रपस कूदा ज़कात खसान क्या ठीक वो ये वो मसल क्या सोनस कूदा ज़कात खसान यानी सोनस कूदा ज़कात खसान 2.5% कूदा 2.5% रपस तूदा 2.5% 40 हिस्से लेकिन अत खतर कूदा निसाब युथे करान ना अजकन ग्रामो हिसाब निसाब करो ना सोनस कूता निसाब अत मज उलमाहन हज मुख्तलिफ राय मिसाल के तौर पर अख राय कि 70 ग्राम हसा निसाब कूदा अख राय कि 65 ग्राम और अख राय कि 92 ग्राम कूदा लेकिन ज्यादा दरमियानी राय सो 65 ग्राम कूदा 65 या 70 ग्राम 65 या 70 ग्राम गो अगर कंसे सोन आसे 24 कैरेट और सह कूदा 65 ग्राम थो वो याद या 70 ग्राम थो 65 समझन खतर अगर कंसे 24 कैरेट सोन आसे कूदा कस ग्राम 65 ग्राम या अमि खोत अलाव तमिस खस ज़कात तमिस क्या खस कूदा कैरेट सोन आसस 24 कैरेट और कस ग्राम 65 ग्राम गो अगर कंसे मिसाल के तौर पर सोन गरस मज क्या मिसाल के तौर पर अगर कंसे 90 ग्राम सोन कूदा अमिस खसा ज़कात कहीं अगर 24 कैरेट अगर सह अक्सर कूदा तुम लगो 90 ज़रबे कम सतोवु डिवाइड बाय क्या करोस 24 यम गई 200 ग्राम कूदा गो अत खस तेल मा खसस अक्सर करान वन कर वजन पत वन अत खस ज़कात अमिस खसान कुछ सात 18 कैरेट गो अगर अमिस 18 कैरेट सोन 100 ग्राम सह 24 कैरेटस मज कन्वर्ट करो सह गो 75 ग्राम तथ खस तो मसल समझ गो यह कर 24 कैरेटस मज कन्वर्ट गो ये कैरेट सह सोन आम दिमो तथ ज़रब तिमन ग्रामन और डिवाइड करो कम 24 सह गो 24 मज कन्वर्ट गो 65 ग्रामो अलाव अमिस तेल खस अमिस क्या ज़कात 2.5% सरसी 5 हूं क्या 5 चट वो पे 2 ग्राम बचे तथ दी ना अत सरसी पोतस खसान अगर कहीं 100 ग्राम सोन अमिस खस 2 ग्रामन कूदा ग्राम खसान अमिस 2.5% यानी 5 ग्राम कूदा आव मसल समझ सोनस और इथे पे रपस मुतलिक थो याद दरमियानी राय सह गो 600 ग्राम 595 ग्राम यमिस रोप आसे तमिस क्या ज़कात तथ खसान पोतस 2.5% आव समझ यह गो सोन तो बे क्या ठीक सोनस तो रपस मुतलिक वो मा आज ब्रोट सोन तो रोप ना करेंसी लेकिन आज मा वन तिथ आज तिथ मसल आज क्या वन पेपर करेंसी आज बदल हर कुछ मुल्कस पन पन करेंसी ब्रोट तथ सोन तम बदल तमो थोमुत पोर्मुत करेंसी हिस्ट्री पत खो तमो सह सोन पान थो क्या काकद अथस के आवा समझ अगर तुम मिसाल के तौर पर तथा लिखित रिजर्व बैंक ऑफ इंडिया तमिक गवर्नर वन बस यमिस यह अथस के बस दिम तमिस यूत अगर तुम तमिस गो हेत सह दी योर तो ब्या अगर तुम हतिन दिव सह क्या दियो योर बदल हतिन तथा प्रॉमिस अहन सा बस दिम अमिस आवा समझ अत प्रॉमिस पे पकान गो गर्ज कि गर्ज अतन आज सोन तो रोप इत करेंसी हिंस शक्ल मज मौजूद आज पेपर करेंसी वो तवे वो पेपर करेंसी क्या खस पेपर करेंसी क्या खसान कित पे क्या करो तथ अक्सर उलमा हज राय अत मज अक्सर यानी खास तौर पर अरब उलमा हज राय अत मज और ये यानी अहलुल हदीस फतवा अमे एतबार चलान तम वन पेपर करेंसी आसो तथ बनाइयो सा निसाब रोप हिसाब कम हिसाब रोप यानी सिल्वर हिसाब रोपस कूता निसाब 600 ग्राम या 595 ग्राम रोप सस्त सह कूतिस गस आज 595 ग्राम हाँ किलो कूतिस आज रोप किलो 65 सास चलो वह थो जन यानी 600 ग्राम हसा वो 40,000 रुपये ठीक गो तेल निसाब कूदा यूता तथ वातान 600 ग्राम रोपस यूता वातान सू हसा बनो पोसन हूं निसाब गो अगर कंस रोपस 50,000 अगर 40,000 बनाओ निसाब तेल क्या दिन तेल ज़कात खसान गो अक्सर अरब उलमा हज और बे फतवा अथ मुताबिक चलान सह क्या कि रोप हसा बनाव निसाब क्या बनाव निसाब लेकिन दयम राय अत मुतलिक वन नसा सोन बनाओ अत निसाब क्या बनाओ सोन हिसाब बनाओ पोसन निसाब सोनस कूता निसाब वुनी वुश 500 ग्राम सोनस निसाब 500 ग्राम और ग्राम कत आज वन गो तो इख्तलाफ वन अत रेट खसान वसान कूता चलो थो 55 ज़रबे 500 गो 4,67,500 अगर कंस 50,000 रुपये हुम राय मुताबिक ज़कात खसान ये 4,67,000 तक खसान
وۄنۍ کیٛاہ کَرِ یہِ اگر کٲنٛسہِ 5 رۄپیہِ آسان تٔمِس چھِ دۄنوٕنی رایو مُطٲبِق کھسان لیکِن یُس درمیانَس منٛز آسان چھُ سُہ چھُ کیٛاہ کَران سُہ چھُ وَنان بہٕ کیٛاہ کَرٕ وۄنۍ دِما کِنہٕ کِہیٖنۍ دِمہٕ اور ییٚتہِ تہِ چھِ مطلب برونٛٹھ ٲس ڈاکٹر ظہوٗر احمد مٔلِک حفِظہ اللہ تِہِنٛز راے ٲس تِم ٲسۍ وَنان کہِ نسا یعنی سۄنٕے حِساب ہسا تھاوو اَتھ نِثاب آ سَمٕجھ یہِ چھُنہ اِجتِہٲدی اکھ مسلہٕ یہِ چھُنہ نوٚو اکھ مسلہٕ یہِ اوس نہٕ یعنی پٔتمِس زمانَس منٛز ٲس نہٕ پیپر کَرَنسی لیکِن وۄنۍ یُتھ یعنی اَتہِ توٚر فِکرِ اَتھ منٛز تہِ کیٛاہ چھُ اِختِلاف اگر کانٛہہ وَنہِ بہٕ کَرٕ احتِیاط ٹھیٖک کٔرِنۍ احتِیاط تَتھ چھُنہٕ احتِیاطَس چھُنہٕ کانٛہہ حد کٔرِنۍ دیٖتَن پوٚتُس 50,000 تہِ پَرواے چھُنہٕ لیکِن مسلہٕ چھِ أسۍ وٕچھان کہِ یُتھُے أسۍ غور و فِکر کَران چھِ اَتھ مُتعلِق چھُ لیوٚکھمُت کینٛہہ عُلماہو باقٕیو حنفی عُلماہو یا باقٕیو تِمو تہِ لیوٚکھمُت اَتھ مُتعلِق وَنان چھِ کہِ یُس ہسا سۄنَس تہٕ رۄپَس ییٚلہِ أسۍ کَمپیرِزن کَرو نہ رسول اللہ صلی اللہُ علیہ وسلمَس دورَس منٛز مِثال کے طور پر أکِس حدیٖثَس منٛز چھُ آمُت کہِ رسول اللہ صلی اللہُ علیہ وسلم فرمو تُقطع یدُ السارقِ فی رُبعِ دینار ژوٗرَس ہسا یی اَتھٕ ژَٹنہٕ دیٖنارُک ژوٗرِم حِصہٕ برابر ییٚلہِ سُہ ژوٗر کَرِ دیٖنار چھُ گوٚو 4.25 گرام کوٗتاہ 4.25 گرام گوٚو ییٚلہِ کانٛہہ دیٖنار کِس ژوٗرمِس حِصَس برابر ژوٗر کَرِ تیٚلہِ ہسا یی أمِس اَتھٕ ژَٹنہٕ ٹھیٖک چھا دیٖنار کِس ژوٗرمِس حِصَس اور بیٚیِس رِوایتَس منٛز آمُت چھُ رسول اللہ صلی اللہُ علیہ وسلمو فرمو یعنی آمُت چھُ کہِ اَنّا رسول اللہِ صلی اللہُ علیہ وسلم قطع فی مِجَنِّن ثمنُہُ ثلاثۃ دراہِم کہِ رسول اللہ صلی اللہُ علیہ وسلمو ژوٚٹ أکِس ژوٗرَس اَتھٕ تٔمۍ اوس نیوٗمُت اکھ چیٖز ژوٗرِ تَمیُک قۭمَت اوس کیٛاہ 3 دِرہم کوٗتاہ 3 دِرہم ہورٕ کیٛاہ آو وَننہٕ دیٖنارُک ژوٗرِم حِصہٕ اَتھ ہسا چھُ ژَٹُن ہورٕ کٔژَن پٮ۪ٹھ آو ژَٹنہٕ 3 دِرہمَن پٮ۪ٹھ عُلماہو کوٚر اَتھ ووٚنُکھ ہے گوٚو تیٚلہِ چھُ اوسمُت دیٖنارُک ژوٗرِم حِصہٕ 3 دِرہمَن برابر آو سَمٕجھ دیٖنارُک ژوٗرِم حِصہٕ کٔژَن برابر چھُ اوسمُت 3 دِرہمَن برابر گوٚو تیٚلہِ اکھ دیٖنار کٔژَن دِرہمَن برابر گوٚو 12 دِرہمَن کوٗتاہ گوٚو تیٚلہِ اوسمُت چھُ تَتھ دورَس منٛز یہِ چھُ اکھ کیلکُلیشن کران تَتھ دورَس منٛز ہسا چھُ اوسمُت اکھ دیٖنار کٔژَن دِرہمَن 12 دِرہمَن برابر ٹھیٖک چھا اکھ دیٖنار کٔژَن دِرہمَن برابر چھُ اوسمُت 12 اور یُتھُے أسۍ وٕچھان چھِ گوٚو 500 یعنی اکھ دیٖنار چھُ اوسمُت 12 دِرہمَن برابر گوٚو تَمہِ ساتہٕ کوٗتاہ چھُ اوسمُت چھُ اوسمُت یہِ اور تۄہہِ چھو پَتہ کہِ أکِس دیٖنارَس ہیٚژ اَکہِ ساتہٕ یعنی تٔمِس أکِس صحابی دیُت رسول اللہ صلی اللہ علیہ وسلم اکھ دیٖنار تٔمۍ ہیوٚت کیٛاہ تَتھ ژھاوُل ہیوٚتنَس گوٚو أکِس دیٖنارَس اوس تَمہِ ساتہٕ کَٹھ یِوان کیٛاہ اوس یِوان کَٹھ یِوان گوٚو 12 دِرہمَن کیٛاہ اوس تَمہِ ساتہٕ یِوان دِرہم ٲسۍ نہ آسان کَمِکۍ رۄپہٕ سٕنٛدۍ ٲسۍ نہ تِم آسان اس لیے غرض چھُ اَتٮ۪ن تَران فِکرِ کہِ عُلما چھِ پوٚتُس کَران ذِکِر وَنان اَتہِ ہسا چھُ اَسہِ تَران فِکرِ کہِ رۄپہٕ کِس قۭمتَس منٛز چھُ واریاہ کیٛاہ گوٚمُت یعنی یہِ گوٚمُت ڈاوُن گوٚمُت کیٛازِ زیادٕ کُس چیٖز چھِ یعنی اِنسان کَران اِستعمال یہِ چھُنہ سۄنٕے گوٚو یُس چیٖز یُتھُے ڈِمانٛڈ بَڑان چھُ تَتھ چھُ تَتھ قۭمَتھ تہِ بَڑان اِسلیے رۄپَس چھُ واریاہ کَم آز قۭمَتھ گوٚمُت ییٚلہِ أسۍ سۄنَس سۭتۍ اَتھ یعنی سۄنَس وٕچھِو تُہۍ 4,67,000 لیکِن رۄپَس کیٛاہ وٕچھِو تُہۍ چھُنہ واریاہ فرق گوٚو تَمہِ موٗجوٗب چھِ وَنان کہِ یعنی 50,000 رۄپیہِ آسُن یا 40,000 رۄپیہِ آسُن یہِ چھُنہٕ کانٛہہ مالدار شخص یی نہٕ آز ماننہٕ اگر یہِ تھوڑا بٮ۪مار گوٚو أمِس چھُ اَکُے ٹاس تَتھ نیران 40,000 آسان چھُنہ اللہ تعالیٰ بخشِن سارنٕے بٮ۪مارَن شِفا گوٚو تَوَے چھِ دوٚیِم راے اَتھ مُتعلِق ییٚلہِ أسۍ سۄنہٕ ہسا بَناوو نِثاب اور یہِ تہِ چھِ بَڑٮ۪ن معتبر عُلما ہٕنٛز راے مگر تِم چھِنہٕ عربٕکۍ سعودی عربِہٕکۍ تِم چھِ باقٕیَن جایَن ہِنٛز اور اَتھ تہِ چھِ یعنی اَتھ یہِ تہِ چھےٚ قٲبلہِ قدر راے وۄنۍ چھُ اکھ اِنسان کیٛاہ کَرِ عام نفر وَنہِ مےٚ کَتہِ چھِ وۄنۍ ییٖژاہ دلایل کَتہِ وٕچھِ بہٕ اور تٔمِس وَنو تیٚلہِ کیٛاہ کَر تیٚلہِ کَر ژٕ احتِیاطٕے اور ژٕ کُس مان نِثاب تیٚلہِ سِلوَرٕے مان ژٕ تیٚلہِ نِثاب آوا سَمٕجھ گوٚو کَرَنسی کیٛاہ تھاوو أسۍ مےٚ یاد اَتھ چھِ دۄنوَے راے أڑۍ چھِ وَنان کیٛاہ سۄن بَنٲیِو سا نِثاب أڑۍ چھِ وَنان کیٛاہ رۄپ بَنٲیِو سا نِثاب لیکِن اَسہِ ووٚن احتِیاط وجہ راے اور اہلُ الحدیٖثَن ہُنٛد فتوا تہِ چھُ أتھۍ مُتعلِق چلان کہِ رۄپ ہسا بَناوو اَتھ کَرَنسی خٲطرٕ نِثاب ٹھیٖک چھا لیکِن بہٕ چھُس پانہٕ مُطمعین پَنٕنۍ کَتھ کَرٕ بہٕ چھُس وَنان کہِ سۄنٕے گژھِ آسُن نِثاب آو سَمٕجھ گوٚو غرض چھُ تُہۍ مہ کٔرِو اَتھ پٮ۪ٹھ عمل یہِ چھُسو بہٕ تۄہہِ پَنٕنۍ ہن وَنان مےٚ کیٛاہ بہٕ کوکُن مےٚ کَتھ پٮ۪ٹھ چھُ دِل مُطمعین لیکِن غرض چھُ کہِ ہۄ چھِ اَسہِ میٲنۍ راے ییٚتہِ پَکان آوا سَمٕجھ یہِ کَتھ مُتعلِق اوس کَرَنسی مُتعلِق